بُزرگ چھِ مجلِسہِ منٛز، وۄستاد چھِ مجلِسہِ منٛز، میٛانہِ کھۄتہٕ جان بۄنہٕ کَنہِ اِنشاءاللہ۔ زٕ ترٛےٚ مَلہٕ حظ چھِم برٛونٛہہ کَنہِ، زٕ ترٛےٚ۔ اَکھ چھُ أمِس پوٚترٕ مٲلِس تسلی دیُن، بیٚیہِ چھُ بٲے سُنٛد تسلی دیُن، بیٚیہِ چھُ آز نۄم چھِ ایامِ مصیبت امیر المومنین۔ یعنی یِم چھِ، اگر یِتھ کٔنۍ بہٕ وَنہٕ، آز چھُ ییٚمِس ژوٗرِم، مگر 40ہِم چھُ علی مرتضیٰ۔ اَکھ نۄم زٕ شب روٗدۍ وۄنۍ۔ یِتھ کٔنۍ پرٛٮ۪تھ کٲنٛسہِ ہُنٛد چہلِم چھِ مَناوان، یِتھَے کٔنۍ تۄہہِ نیوٗ مےٚ ذہن اوکُن اِنشاءاللہ۔ وٕنکٮ۪س دیُت خۄدایَن توفیٖق، وٕنکٮ۪س گٔے جمع۔ سارنٕے ہِنٛدِ منٛز پَرٕ اَکھ اَکھ زٕ زٕ مِصرٕ تۄہہِ معرفت خاص۔ اگر تُہُنٛد ساتھ آسہِ، اجر تُہُنٛد فاطمہ زہرا۔ صلوات اکھ کٔرِو مولا۔ یعنی پگاہ یا کٲلۍ کٮ۪تھ شامَس چھُ چہلِم علی مرتضیٰ۔ تَوَے اوکُن تہِ دِم زیر۔ تَمہِ پَتہٕ تسلی أمِس پوٚتُر مٲلِس۔ بیٚنٮ۪ن تسلی اِنشاءاللہ۔ یا اللہ۔ یاد واجِنۍ مرثی پر نکھ نکھ پہم یِیِو مولا سٕنٛدِ ناو۔ بہارُک موسم چھُ، بہٕ تہِ پکہٕ اوکُن۔ کیٛاہ ہمیشہِ بہار عام چھُ؟ قدرت دِوان رنگ رنگ زیٖنت۔ گۄڈٕ پٮ۪ٹھ دِیِو تُہۍ یِم دٲرِتھ، صبا دَب دیٖزِ ہار۔ صبا۔ دِوان رنگ رنگ زیٖنت، صبا ہار، صبا۔ خدایا شوٗرُتھ، ؤنۍ زٮ۪ن تُہۍ، یہِ عالم کیٛاہ؟ بوٗزِتھ ؤنۍ زِ گُلِستان ییٚلہِ بہٕ تۄہہِ پٮ۪ٹھ ترٛاوٕ۔ گُلِستان۔ پھٔلۍ گُل، گُل گول۔ سُہ پَہم ؤنِو تُہۍ۔ ستانے یہِ دِل سات۔ یُس یہِ کینٛژھا چھُ وٕچھان یَتھ دُنیاہَس منٛز، زٔمیٖن و آسمان، کُلۍ کٔٹۍ، اَتھ پٲدٕ کرنَس چھےٚ پٔتۍ کِنۍ بٔڑ عظمت، عظمتِ پروردگار۔ عرض کران خدا، یہِ کیٛاہ ہمیشہِ بہار؟ اکھ بہار گوٚو، یہِ چھُ یِوان، اَتھ چھُ سۭتی خزان۔ یُس بہار وٕنکیٚس چھُ، اَتھ چھُ سۭتی خزان، یعنی پرٛٮ۪تھ کُنہِ کُلِس چھُ وٕچھان، اَتھ چھُ سۭتی خزان۔ یُس چیٖز کمالس واتہِ، اَتھ چھُ پتہٕ سۭتۍ زوال۔ دَپان چھُس، پروردگار، کیٛاہ ہمیشہِ بہار۔ ییٚلہِ تہِ بہٕ نظر چھُس کران اَتھ چٲنِس باغِ قۄدرتس، یہِ کوتاہ بُزرگ چھُ، اَتھ کۭژاہ عظمت چھِ، ییٚلہِ تہِ وٕچھان چھُس، پروردگار، اَتھ چھُس پرٛٮ۪تھ وِزِ وٕچھان بہارٕے بہار۔ صلوات۔ پروردگار، کِتھ کٔنۍ سجوتھن یہِ دُنیا، یَتھ منٛز ؤیِتھ رنٛگہٕ رنٛگہٕ پوش، رنٛگہٕ رنٛگہٕ پوش۔ کم پوش؟ 124,000 پیغمبر اَکہِ کم۔ یِم آسہٕ عظمت، صحیفہٕ، معجزٕ، یِم ییٚلہِ دُنیاہَس آے۔ اکھ اکھ عظمت، معجزٕ، 124,000 اَکہِ۔ مگر یہِ کمی باسے پروردگار، یہِ کمی کٔرٕن دوٗر، سوٗزُن سردار جناب محمد۔ صلوات اکھ پٔرِو بُلند۔ سوٗزُن جناب رسول اللہ۔ یِم پوش سوٗزِن، یِمن کُن وٕچھِتھ دِل آرام چھُ لبان۔ یِمن پوشن کُن وٕچھِتھ دِل سکوٗن چھُ۔ دَپان چھُ پروردگار، بہٕ تہِ آسہٕ چانہِ وَتہِ۔ یَتھ میٲنِس دِلس تہِ کر ژٕ بہار عطا۔ تِکیٛازِ ییٚلہِ ژےٚ مےٚ دِل دیُتُتھ، اَتھ اوس بہار۔ یہِ چھُ مُردٕ گوٚمُت۔ یہِ اوس مثلِ ٲییٖنہٕ، مےٚ کوٚر یہِ داغدار، مےٚ کٔر معصیت کٲری۔ یَتھ دُنیاہَس منٛز یہِ گوس مَس پروردگار، مگر وٕنکیٚس چھُ چٲنِس حضوٗرَس منٛز آمُت۔ بطفیلِ فاطمہ زہرا، یَتھ دِلَس کر تہٕ بہار عطا، یَتھ نہٕ زانٛہہ خزانَے آسہِ۔ اگرچہِ یَتھ دُنیاہَس منٛز آسہِ تہٕ بہارٕے آسہِ، ییٚمہِ دُنیا منٛز نیرٕ تہٕ پھوٗلہِ گُل، گُل گُل۔ ؤنِو ستانے یہِ دِل ساز۔ زمین و آسمان۔ سٲری جوان ونان، خیابان زن خیابان۔ شوٗبان کیٛاہ دب دِزِ صبا شامو۔ صبا۔ یہِ زٔمیٖن تہِ تھوٚوُتھ وَتھٕے، آسمان تہِ تھوٚوُتھ۔ ییٚلہِ امیر المومنین اوس یِوان، ٲسۍ یِم سوال ٲسۍ کران، یِمن ٲسۍ بدل بدل میعاد۔ مولاہس روٗد دِلسٕے منٛز۔ یہِ اوسُکھ دَپان، تُہۍ پرٛژھِو مےٚ، بہٕ کرو تِمن وَتن ہٕنٛز نِشاندِہی، یِم تۄہہِ زٔمیٖن پٮ۪ٹھ تہِ چھےٚ پوٗشیٖدٕ تہٕ آسمانس پٮ۪ٹھ تہِ چھےٚ پوٗشیٖدٕ۔ صلوات۔ مگر اَتھ کوٚر غور و تحقیٖق، دوٚپُکھ، یہِ چھُ قولِ علی مرتضیٰ۔ یہِ چھُ الفاظ امیر المومنین۔ أمۍ دوٚپ، آسمان چھےٚ وَتھ، یہِ چھُ روڈ، أسۍ کرون یہِ نوٗنی وَتھ۔ اَمہِ پتہٕ کوٚرُکھ تحقیٖق تہٕ سۄ وَتھ کٔڑٕکھ کوٚت وٲتۍ۔ مگر یہِ نہج البلاغہس کوٚرُکھ تشریح۔ یہِ تہِ وٕنکیٚس وٕچھان چھِ، یہِ چھُ سورُے اَمے منٛزٕے آمُت۔ یعنی یہِ چھُ اکھ اکھ الفاظ امیر، مگر اَسہِ مٔشرو۔ دۄہلہِ تہِ تھٲیتَس پروردگار تارک، دۄہلہِ تہِ تھٲیِتھ یَتھ پوش۔ دۄہلہِ کُس پوش تھوٚوتھس؟ ییٚلہِ صُبحٲے آفتاب چھُ۔ زن چھُ گُلہِ لالہ پھۄلان۔ صلوات۔ راتس کیٛاہ تھوٚو تس؟ جوش پہم روٗزِو نا مولا سٕنٛدِ ناو، تۄہہِ چھُنہٕ مےٚ وَس ترٛاوان۔ چھِ شب ستارٕ گُلہِ آفتاب۔ تھوٚد نِجہِ پتہٕ یہِ داب۔ کیٛاہ تاب۔ یعنی شیٖرِتھ چھُ تۄہہِ منٛز ترٛاوان اِنشاءاللہ۔ گۄڈٕنِچ لَٹہِ چھَم تۄہہِ منٛز منفی کَرٕنۍ۔ خۄدا تھٲیِن بحقِ فاطمہ زہرا یہِ سون پَرُن قبوٗل۔ مےٚ تَگہِ نہٕ تُہۍ شیٖرِتھ۔ راتھ دۄہَس تہِ تھٲے تَس پوش آفتاب، راتَس تہِ تھٲے تَس پوش کام عرشِکۍ ستارٕ۔ صلوات اکھ پٔرِو۔ اَتھ نہٕ وٕچھنَس اَنان تابانے کانٛہہ تاب۔ الہی پروردگارا، ژٕ چھُے یِہوٚے رحمت للعالمین۔ یتھ سٲنِس دِلس کر بہار۔ آمین۔ یعنی بہار چھُ ییٚتی، ییٚتی۔ اکھ گوٚو، أمۍ چھُ کوٚرمُت یہِ، یِم ژٕ یہِ سمجھکھ، أمِس چھِ مرثی وَنٕنۍ بہار، پوش۔ أمۍ چھُ اِنسان کوٚرمُت مثلِ پوش، یَتھ منٛز بیان، مثلِ پوش۔ یعنی یِتھ کٔنۍ ژٕ پَنُن باغ چھُکھ سجاوان، گَرِ ییٚمِس باغ آسہِ، آز چھِ سارنٕے اِنشاءاللہ۔ اَمیُک خانٛدار چھُ صُبحٲے وۄتھان یا خانٛدارِ، اگر کُنہِ پوشَس زَزُر آسہِ، اَتھ چھِ جَل اَنان آب، دَگ چھَس دِوان۔ یعنی اَتھ گوٚژھ نہٕ زَرٮ۪ر واتُن، یہِ پوش گوٚژھُم نہٕ ہۄکھُن۔ یِتھَے پٲٹھۍ چھِ صُبح شام یَتھ پنٛنِس باغَس دِنۍ نظر، بہٕ کوکُن گوس، بہٕ ما چھُس وَتہِ ڈوٚلمُت، مےٚ ما چھِ آب یٲری ہِنٛز ضروٗرت۔ یِتھَے کٔنۍ چھِ صُبح شام دِنۍ پنٛنِس پانَس۔ پَتہٕ چھِ پَنُن پان کَرُن تیار اَمہِ خٲطرٕ۔ یَتھ مجلِس منٛز بیٚہکھ ژٕ وَتھ ژٕ کوتاہ چھِ راتَس دۄہَس تہِ امام حسینی مجلِس۔ مگر اگر نہٕ ژےٚ معرفت آسی پروردگار، اگر نہٕ سۄ وَتھ آسی اختیار کٔرمٕژ، ییٚمہِ وَتہِ ہٕنٛز نِشاندِہی کٔر کربلہٕ کِس میدانَس منٛز امام حسین۔ تَتہِ اوس دۄنوٕنی سایڈو نیران، دۄنوٕنی سایڈو۔ وۄنۍ چھُ یہِ اختیار کَرُن پانہٕ، بہٕ کَتھ وَتہِ پٮ۪ٹھ چھُس؟ بہٕ کَتھ وَتہِ؟ کیٛازِ آز ما چھُ دوٗر، آز چھُ اَتھَس منٛز۔ اَکوے سُچ چھُس دَباوُن، أمِس تَرِ پانَے فِکرِ بہٕ کوٚت گوس۔ اَکوے۔ یعنی یہِ چھُ میٖڈیا۔ أمِس جوانَس چھُ اَکوے سُچ دَباوُن۔ أتی تَرِ أمِس فِکرِ بہٕ کوٚت گوس۔ بہٕ چھُسا ہُمَن کُن کِنہٕ بہٕ چھُس، یہِ تَرِ پانَے۔ کانٛہہ بَچہٕ چھُ آسان، أمِس چھِ کھژمٕژ وُلٹہٕ۔ ییٚلہِ أمِس کانٛہہ جان گَرُک مول چھُ وٕچھان پنٛنِس اولادَس أمِس سۭتۍ، یہِ چھُ أمِس شامَس رَٹان۔ تِکیٛازِ اوس أمِس سۭتۍ پَران؟ تِکیٛازِ أمِس پوشَس چھِ بدبوے یوت۔ اگر ژٕ أمِس سۭتۍ روزَکھ، ژےٚ لارِ یہِ بدبو۔ ژٕ تہِ روز پَتھ روز۔ ژٕ پَکھ تَتھ پوشَس سۭتۍ، ییٚتہِ ژٕ خۄشبوٗ لَبَکھ۔ صلوات۔ ییٚلہِ کٲنٛسہِ نِش چھُ بیٚہان، پَتہٕ ییٚلہِ کانٛہہ اِنسان چھُ بیٚہوان، أمۍ سُنٛد اخلاق چھُ وٕچھان، أمۍ سُنٛد بِہُن، وۄتھُن بِہُن۔ پَتہٕ چھُ دَپان، بہٕ بیٚہمہٕ ہا أمِس نِش۔ تِکیٛازِ ییٚتہِ ہیٚچھِ کینٛہہ۔ اگر کٔنٛڈۍ لَگنَس، أمۍ آسہِ کٔنٛڈۍ دار پوش بَنومُت، یہِ ژَلہِ۔ یا یِتھ کٔنۍ یِوان، رسوٗلِ خۄدا چھُ بِہِتھ۔ أنٛدۍ أنٛدۍ چھِ اصحاب۔ عرض کوٚرُکھ، یا رسول اللہ، ییٚلہِ مرثی چھِ یی، ییٚتہِ چھُ کینٛہہ کینٛہہ، کانٛہہ کَتھ ہے۔ دوٚپُس، یا رسول اللہ، اَسہِ فرمٲیِو، یُس ییٚتہِ مَرِ، یہِ کوٚت گوٚو؟ یہِ گوٚوا جنتس کِنہٕ یہِ گوٚو؟ رسوٗلِ خۄدایَن دوٚپُکھ، بوٚڑ سوال کوٚرُکھ، پیچیدٕ سوال کوٚرُکھ۔ مگر عالمُک پیغمبر چھُ جناب رسول اللہ۔ ژٕ کَتھٕ کَرِ؟ اَمہِ پَتہٕ کٔرٕن نہٕ ترٛیٚیِم، کیٛازِ لُکھ یِن منٛدچھان۔ دوٚپنَکھ، ییٚلہِ کانٛہہ مَرِ، تُہُنٛد گژھِ بازر نیرُن۔ بازر کیٛاہ گوٚو؟ تُہُنٛد گژھِ کَن دیُن۔ أمِس مُتعلِق کیٛاہ چھُ لوٗکھ؟ تۄہہِ تَرِ پانَے فِکرِ سُہ کَتہِ چھُ۔ سٲنۍ کَتھ ؤنِو۔ صلوات۔ یعنی اگر کُنہِ گامہٕ منٛز کانٛہہ زیُٹھ مَرِ، واویلا گژھِ اَتھ علاقَس۔ کانٛہہ تہِ اگر مَرِ، أمِس گژھِ تیُتھ کِردار آسُن۔ واویلا گژھِ۔ سٲری گژھن آسٕنۍ نیک۔ یہِ کیٛاہ اوس کران؟ یہِ اوس، نعوذ باللہ، پَتہٕ گژھن نہٕ وَنٕنۍ فٲصلٕے کوٚرُتھ۔ ییٚلہِ یہِ اِنسان کمالَس واتہِ، اگر یہِ کُنہِ ساتہٕ نارَس منٛز لَگہِ، ییٚلہِ کمال کَرِ حٲصِل، أتھۍ نارَس چھُ یِوان نِدا، یا نار کونی بردا و سلاما۔ صلوات۔ نیران کَمہِ رنٛگہٕ گُلہِ انار۔ ؤنِو گُلہِ انار۔ نیران کَمہِ رنٛگہٕ گُلہِ انار۔ زیادٕ پَرٕ نہٕ بہٕ، تُہۍ دٔپِو، یہِ ما پَرِ زیادٕ نہ۔ مگر یہِ اَکھ شعر پَرٕ بہٕ برابر۔ چاہے تَگٮ۪م کُس ساتھ آسہِ، بُزرگ چھِ مجلس منٛز۔ شرم چھُس پانس۔ حضرت زہرا تھٲیِن یِمن سایہِ۔ تِمن شفاعت کرِ فاطمہ زہرا، تِمن منٛز کٔرِو سون ناو شٲمِل۔ نیران کَمہِ رنٛگہٕ گُلہِ انار۔ سٲری جوان ؤنِو۔ نیران کَمہِ رنٛگہٕ۔ تھوٚد پَہم ؤنۍزِ تابدارے، پَتہٕ تھٲیزِ پوٚتُس اَتھَس کُن نظر، شاہ رٔٹۍزِ۔ کیٛاہ تاب۔ صلوات اکھ پٔرِو۔ کَمہِ رنٛگہٕ گُلین کھیاوِ نار، کَمہِ رنٛگہٕ گُلین رژھ رژھ ؤنۍزِ گُلزارے۔ نارس کرِ کول۔ منٛز باغ گوٚمُت یَتھ تام۔ خۄدا تھٲیِن یُتھُے پَرُن قبوٗل۔ ارکان پھُٹہِ نہٕ۔ کینٛہہ چھُنہٕ۔ اَتہِ عقلہِ کُل، اَتہِ ؤنِو عقلہِ کُل۔ اَتہِ رنٛگ پھۄلن گۄنہٕ رنٛگ۔ درٛاے اَتھ وَتہِ۔ پکان پکان گٔے، اَڑٕ وَتے پیٚیہِ پتھر۔ مگر حٲمدن منٛز گوکھ نام شُمار۔ خۄدا کٔرِن سون ناو تہِ حٲمدن منٛز شُمار۔ اَتھ وَتہِ پوٚک رسوٗلِ خۄدا۔ نداس یا رسول اللہ، مہ ہیٚیِو آرام۔ مگر تَمہِ پتہٕ تہِ فرموو رسوٗلِ خۄدایَن، پروردگار، مےٚ کٔر نہٕ چٲنۍ عبادت تِتھ کٔنۍ یتھ عبادتس لایق ژٕ اوسُکھ۔ صلوات۔ اللهم صل على محمد۔ حضرت، تُہُنٛد حضرت زہرا۔ گژھان بے ہوش پٮ۪وان ایک ہو ہو۔ یلہٕ ترٲوزِ صنعت، صنعت۔ وُچھِتھ چو۔ پروردگارو، پرور۔ یِمن ذہنس منٛز آیہِ، تِمن چھِ دِلی حضرت زہرا سٕنٛز نفی۔ وُچھِتھ چٲنۍ صنعت پروردِ، اَڑٕ وَتے پیٚیہِ، یۄس یہِ چٲنۍ صنعت گری وُچھِتھ۔ یعنی اگر ژٕ معرفت پروردگار سٕنٛز یژھان چھُکھ کرُن، ژٕ سا صرف یتھ دُنیا پننِسٕے پانس سر، بہٕ کِتھ کٔنۍ کوٚرنس، یُتھُے چھُ چانہِ خٲطرٕ کٔرِتھ۔ ژےٚ گژھی عظمتِ پروردگار تری ژےٚ فِکرِ۔ تِکیٛازِ ذِکرن منٛز چھُ گۄڈٕ خاص ذِکر، ذِکرِ خۄدا، تَمہِ پتہٕ ذِکرِ رسوٗلِ۔ یِمن دۄن ذِکرن چھُ زیٖنت، ییٚلہِ سۭتۍ آسہِ ذِکرِ شیرِ۔ یہِ چھِ تھکاوٹ۔ ہوا چھُ یِوان۔ نۄمن مجلسن منٛز چھُ یِوان نسیمُک لطفُک ہوا۔ اکھ ہوا گوٚو غضبُک ہوا، خۄدا رٔچھِن تَمہِ نِش۔ ییٚلہِ یِوان، یہِ چھُ موٗلہٕ پرٛاٹان۔ یَتھ پوشَس بہار آسہِ، سُہ پوش چھُ خزان لبان۔ مگر نۄم چھِ تِم مجلس، ییٚتہِ چھُ لطفُک ہوا یِوان۔ یَتھ پوشَس خزان آسہِ، سُہ پوش چھُ بہار لبان۔ دردس چھَنہٕ مےٚ محنت کِہیٖنۍ، یَتھ چھےٚ محنت۔ نسیٖم لطفٕچ پانے سانہِ نسیٖم۔ تیٚلہِ چھو امام حسین۔ تۄہہِ منٛز چھَم گۄڈٕنِچ لَٹہِ معٲفی دِنۍ۔ مگر یاد تھاو، یہِ اَتھ عرفان کِس بندرگاہَس پٮ۪ٹھ چھُ بِہِتھ امیر ال مسجد منٛز آمُت بِہِتھ۔ یعنی یہِ چھُنہٕ یوٗت ژٕ دُکانَس پٮ۪ٹھ پونٛسہٕ نِکھ تیوٗتاہ اَنَکھ، عقل مانہِ نہٕ ژٕ نِکھ کم تہٕ زیادٕ اَنَکھ نہ۔ یوٗت ژٕ نِکھ تیوٗتاہ اَنَکھ۔ یہِ چھُ مثال تی، ییٖژاہ ژٕ ییٚتٮ۪تھ محنت کَرَکھ، اجر دِیی فاطمہ۔ یہِ چھےٚ سۄ مجلس، اگر ژھۄپہٕ کٔرِتھ تہِ بیٚہکھ، فیض نِکھ برابر، مگر اَتہِ درجاتن منٛز آسہِ، کیٛازِ ییٖژ ژٕ محنت ییٚتٮ۪تھ۔ وۄنۍ اگر دِلس منٛز تہِ کینٛہہ آسی، پونٛسہٕ اگر کھوٚٹ گژھِ دُکانس پٮ۪ٹھ، دُکاندار کَڑِ، یعنی مجلس منٛز چھُ کشمکش آسان، عظیٖم عبادت۔ ییٚلہِ اللہ نٮ۪ماز چھِ پران، یہِ چھُ پروردگارس سۭتۍ کتھٕ کرٕنۍ۔ یُتھُے اللہ اکبر چھُ کران، أمِس چھُ پٮ۪وان سورُے، یہِ چھُ شیطان وسوسہٕ۔ عظمتِ یِمن مجلسن چھِ بٔڑ عظمت۔ ییٚتہِ چھُ کشمکشی آسان، یعنی کینٛہہ نتہٕ کینٛہہ کتھ، کینٛہہ نتہٕ۔ ذٲکِر چھُنہٕ میانہِ آیہِ، ذٲکِر چھُنہٕ میانہِ آیہِ۔ اس لیے یہِ حسین چھُنہٕ میون، ییٚلہِ میانہِ آیہِ وۄتھِ، سُہ حسین چھُ میون۔ کَرِ نا؟ بیٛاکھ پَتھ کھَن دَپہِ، یہِ چھُنہٕ مےٚ لایق، أمِس کَرٕ بہٕ پَتھ کھَن۔ مطلب، أمِس چھُنہ کینٛہہ کَرُن، أمِس چھُ کینٛہہ نَتہٕ کینٛہہ أمِس نیُن۔ اس لیے أمِس گژھِ ہٮ۪س کَرُن، أمِس گژھِ ہٮ۪س۔ آے، پوٚر، وٕچھ تہٕ کوٚر حٲصِل کٔرِتھ۔ حضرت زہرا کَس کَرِ نظرِ عنایت؟ زانہِ پانَس۔ تٔمۍ ووٚن نہٕ زٲکرَس بیٚہم 40 دۄہَن قبرِ پٮ۪ٹھ، نہ، دوٚپُن پَتھ خانَس بیٚہہ۔ أمِس وَدوٕنِس بیٚہم 40 دۄہَن قبرِ پٮ۪ٹھ۔ ییٚمِس وُمبُر گُزرے حسین حسین کران۔ پَتہٕ وَدَس 40 دۄہَن قبرِ۔ یُتھ چھُے ژےٚ وَدُن۔ نسیٖم لطفٕکۍ پانے سانہِ سٲری وَنان، دٔریشک مولا سٕنٛز یہِ گُلشنے، بہٕ چھُس حیرانو، پھلنووُتھ یہِ۔ اللہ قسم چھِ حضرت زہرا، یی نا اکھ نظرِ عنایتہ کرکھ نا یوکُن، یی نا مدیٖنہٕ پٮ۪ٹھ اکھ ہوا، یُس سانٮ۪ن دِلن تہِ بہار کرِ عطا۔ نسیٖم لطفٕکۍ پانے سانہِ نسیٖم۔ نہ، جوان روزن، بیٚیہِ وَنہٕ۔ خدایا، سانٮ۪ن دِلن کر بہار عطا۔ نسیٖم لطفٕکۍ پانے سانہِ نسیٖم۔ تۄہہِ کٔرٕو نظر فاطمہ زہرا۔ انشاءاللہ یہِ چھُ قبۂ حسینی، ییٚتہِ چھُ دعا قبوٗل۔ یۄس یِتھ پٲٹھۍ حجس منٛز چھِ گژھان، یِم گٔمٕتۍ آسان، تِمن آسہِ وٕچھمُت، یِمو نہٕ وٕچھ، یا اللہ، واسطہٕ چھِ جناب زینب، اَسہِ تہِ کر حجِ بیت اللہ نصیب۔ مخصوٗص چہلمس پٮ۪ٹھ کر کربلا واتُن نصیب۔ اَتھ وَتہِ کر پَکنُک توفیٖق عطا۔ وٕچھکھ کمو کٔنٛڈۍ زالو مٔنٛزۍ پٔزۍ جناب زینب۔ پتہٕ وٕچھکھ تِہنٛز عزادٲری۔ ییٚتی چھُ دستخط گژھان۔ اَتھ منٛز چھِ جاے اَکھ، ییٚتہِ زٕ رکعت نٮ۪ماز چھِ پَرٕنۍ۔ طواف کٔرِتھ چھِ زٕ رکعت نٮ۪ماز پَرٕنۍ۔ پتہٕ چھُ حُکُم روٗزِ استاد، تکبر نہٕ۔ حج کیٛاہ چھُ؟ کٲنٛسہِ ذٲکرس، بہٕ وَنہٕ پننُے، کٲنٛہہ آسہِ مےٚ، بہٕ چھُس ذٲکِر، مرثی چھُس پران، پتہٕ خانس آسہِ کٲنٛہہ، بۄنہٕ کنہِ آسہِ کانٛہہ تہِ ٲسۍتن، أمِس آسہِ کٲنٛہہ پننہِ جایہِ، نہ مےٚ چھُ، نہ، نہ، سر خام، حج چھُ یی، أمِس چھُ تکبر والُن۔ یہِ چھُ أمِس حٲجِس دَپان گۄڈٕ کَڑ ژٕ، ژےٚ چھی زیادٕ پَلو لٲگِتھ، ہُمِس غریٖبَس چھُ 100 رۄپیُن، ژےٚ چھی 10,000 پَلو لٲگِتھ، کَڑ ژٕ گۄڈٕ پَلو۔ والان چھُس پَلوَن ہُنٛد گُمَس۔ اَمہِ پَتہٕ چھُس دَپان، وۄنۍ چھے شکلہِ ہُنٛد، کَتھ ژٕ وۄنۍ۔ ہے، حج کیٛاہ چھُ یی؟ أمِس چھُ تکبر أمِس۔ عکٲشیت چھُس دِوان۔ دَپان چھُس، یہِ کَر ژٕ یِتھَے کٔنۍ آسَکھ پَگاہ روزِ محشر۔ چھُ شیخ۔ پَتہٕ چھُ أمِس طواف کَرنہٕ پَتہٕ روزُن اِستاد۔ پننہِ زندگی چھَس نظر۔ اَتھ جایہِ چھےٚ سۄ عظمت، امام جعفر صادق فرماوان۔ دَپان، یُس یُس گۄناہ ییٚتہِ چھُ، سُہ صغیٖر آسہِ، سُہ کبیٖر آسہِ، یہِ آسہِ بۄنہٕ پھِران، پروردگار آسٮ۪س عفو کران۔ دَپان، وۄنۍ یُس نہٕ تور واتہِ، تِم مہٕ گٔژھِنۍ غمگیٖن۔ تِمن خٲطرٕ چھِ تِژھٕے جاے اکھ، ییٚتٮ۪تھ گژھِ ذِکرِ مظلوٗمِ کربلا۔ اگر یِمن تگہِ تتہِ نیرن تیُتھُے، یُتھ ماجہِ آسن زانان۔ اگر تگہِ، یہِ چھُ ژےٚ تام ژٕ کِتھ کٔنۍ گژھکھ ادا۔ ژےٚ کٔرِتھس رنٛگہٕ رنٛگہٕ جامہٕ زیبا، ژےٚ کٔرِتھس۔ ژےٚ کٔرِتھس رنٛگہٕ رنٛگہٕ جامہٕ زیبا، ژےٚ سٲری ؤنۍ زِ پوشن اے خٲلی نہٕ پوشانو، پوشن اے خٲلی نہٕ لباس یِمن۔ میانہِ کھۄتہٕ جان بۄنہٕ کنہِ حضرت زہرا سٕنٛدِ تُہُنٛد پرُن قبوٗل۔ بہٕ دِمہٕ نہٕ دم، مےٚ تجہِ مرثی، نا واللہ نہٕ۔ یعنی کٕہٕنۍ لالٕچ چھَم نہٕ مرثی، کٕہٕنۍ لالٕچ۔ اکھ لالٕچ۔ یعنی کانٛہہ واتہِ، یِہوٚے اوٚش کَرٕ بہٕ پگاہ پیش فاطمہ زہرا۔ دَپَس، مےٚ ووٚن، یے ووٚن۔ اَمہِ کی برکت اَسہِ سارنٕے مےٚ از نارِ جہنم کر آزاد۔ ژےٚ کٔرِتھس کانٛہہ اِنسان آو نہٕ عریان، کانٛہہ یُس تہِ اوٚنتھن بدُنیا۔ عریان چھُنہٕ پَلو، نہ، أمۍ سُنٛد مثال، أمِس کَتھ چھَنہٕ۔ یعنی کٕہٕنۍ اوٚنتھن نہٕ عریان۔ یُس تہِ بدُنیا آو، أمِس وولُس اِسلامُک لباس۔ صلوات۔ صلی اللہ محمد۔ بدُنیا آو، یہِ زاو فطرت اسلام۔ فطرت اسلام۔ اسلامُک لباس وولُس پروردگار۔ پتہٕ کوکُن نیس مول موج، مگر بدُنیا چھُ یِوان فطرت۔ بوے تہِ الگ، شکل تہِ الگ، یعنی اکھ چھُنہٕ أکِس سۭتۍ۔ عظمت پروردگار تری أتی ژےٚ۔ کَتہِ چھُ اوکھ پٲدٕ، مگر اکھ چھُنہٕ أکِس سۭتۍ رَلان۔ أمِس چھُ مُشک تہِ الگٕے، أمِس سورُے الگ الگ۔ دیُتتھس رنگ بو۔ دَپ دیٖزِ جُدا جُدا، جُدا جُدا۔ مےٚ ووٚنُے اَتھ چھا کَرٕ اَتھ شیٖر برابر، پَتہٕ پَکہٕ بہٕ تیز تیز۔ تُہۍ دٔپِو گۄڈٕنٮ۪تھٕے ووٚن ذٲکِر أمۍ نیوٗ زیادٕ ٹایم بارس۔ رنگ تہِ الگ، بوے تہِ الگ۔ وحدہ لا شریک پران پیدا ژےٚ کوٚرتھو۔ بس الہی پروردگار، ژٕ چھُ یور رحمت للعالمین، سانٮ۪ن گۄناہن کر بوزرا۔ أسۍ چھِ مالٮ۪ن تھاو پوتُر سایہِ بہار۔ یِم تہِ طٲلبِ علم پران، بحق علی مرتضیٰ، تِم کٔرٕکھ پننِس مقصدس منٛز کامیاب۔ تِمن کر علمُک بہار عطا، تِمن کر علمُک نیسان عطا۔ یا اللہ، تِہنٛدٮ۪ن مالٮ۪ن ماجٮ۪ن ہاو تِہُنٛد بہار۔ یا اللہ، شفیع چھی باب الحوائج جناب ابوالفضل العباس۔ یِم بے اولاد ییٚتھۍ ؤریَس منٛز کَرُکھ اولاد عطا۔ پوٚترِ مٲلِس کر صبرِ جمیٖل عطا۔ یعنی ییٚلہِ بہٕ دُنیا، یہِ دُنیا سجوو پروردگارن ژٹن منٛز۔ ییٚلہِ یہِ پوش بہٕ دُنیا آو، پوشس چھےٚ خصلت، یہِ چھُ مُژراونہٕ یِوان۔ بنٛد پوش ییٚلہِ پھۄلان چھُ، یہِ چھُ مُژراونہٕ یِوان۔ ییٚلہِ یہِ مُژراونہٕ آو، اَتہِ آو گۄڈٕنیُک برق اَتھِ کُس؟ مولایہِ مُتقیان امیر المومنین۔ تَمہِ کُلیُک برق حیدرِ کرار، شاہ نامدار۔ مگر ییٚلہِ بہٕ دُنیا آو، انشاءاللہ، دِلہٕ پھٕٹِتھ وَنو، خۄدا کَرِ سٲنۍ مُشکِل تہِ آسان۔ تُہنٛدِ نوٗر لوٚب جہانن بہار، شاہ سٕنٛدِ نوٗر لوٚب جہان۔ مولا سٕنٛدِ نوٗر لوٚب جہانن بہار، شاہ سٕنٛدِ نوٗر لوٚب جہان۔ زارے یلہٕ ترٛٲوِتھ۔ گوٚو گوٚو۔ یۄس کمی ٲس، سۄ کٔر دوٗر امیر۔ چھُ کران۔ کۄٹھٮ۪ن پٮ۪ٹھ بیٚہن جوان۔ غنچے دلبر مصطفیٰ محمد مصطفیٰ۔ آواز بلند پرنے سول۔ راتس منٛز چھُ گۄڈٕ صلوات پرِ جناب محمد، منٛز باغ منٛگہِ پنُن دعا۔ کیٛازِ صلوات چھُنہٕ ریا، یہِ چھُ سیوٚد گژھان۔ پتہٕ منٛگہِ منٛز باغ دعا، پتہٕ پرِ بیٚیہِ صلوات۔ دپان پروردگار سٕنٛز رحمت چھِ تِژھ، یہِ ییٚلہِ دۄن کرِ قبوٗل، گۄڈٕکِس پٔتمِس، اَمہِ کہِ برکت کرِ۔ محمد وآل محمد۔ صلوات، بیمار آسن مسجد منٛز، حاجت آسن، دِلہٕ مٔنٛزی باو حضرت زہرا۔ یعنی اکھ منٛگُن گوٚو، اگر کُنہِ دفترس پٮ۪ٹھ گژھکھ، أمِس دَپکھ ژٕ، اگر پنُن آسہِ، کِتھ کٔنۍ گژھکھ؟ اگر خاص پنُن آسہِ، چون لہجہٕ آسہِ بدل، ژٕ دَپکھ أمِس، یَتھ کر جلدی دفتر بہٕ نیرٕ۔ یعنی یہِ آسہِ لہجہٕ چون، اگر یہِ زانان پنُن آسہِ، پنُن خاص، تہٕ چون طریٖقہٕ آسہِ منٛگُن یہِ۔ اگر یہِ غٲر آسہِ، ژٕ ژھانڈان گۄڈٕ وسیٖلہٕ نیٚبرٕ کنہِ۔ منٛگنُک طریٖقہٕ گوٚو یہِ۔ یعنی اَسہِ چھےٚ وابستگی فاطمہ زہرا۔ اَسہِ چھےٚ زندگی گُزران حسین حسین کران۔ أسۍ گژھو یِتھَے کٔنۍ منٛگُن۔ أسۍ دَپوس، یا زہرا، نیروے نہٕ توٚتام۔ بٮ۪مار چھِ مجلس منٛز۔ بہٕ نیرَے نہٕ توٚتام، یوٚتام نہٕ بہٕ۔ یعنی یقیٖن گژھِ تہِ منٛگُن، کٲنٛسہِ ما گژھِ حاجت روا، انشاءاللہ۔ ایرانَس منٛز اوس اَکھ، أمِس گوٚو بَچہٕ بٮ۪مار۔ یہِ نیوٗن ڈاکٹرَس۔ دوٚپنَس، 3 دۄہ چھِ أمِس زِندگی۔ مٲلِس چھُ اولاد اَتھَن کٮ۪تھ، دوٚپنَس، 3 دۄہ۔ یہِ چھُ اَسان۔ دوٚپنَس، گۄڈٕنیُک مول وُچھ مےٚ، مےٚ دِژ أمِس اولادَس مرگٕچ خبر۔ ژٕ چھُکھ اَسان۔ دوٚپنَس، ژٕ کر ییٚمہِ دارِ کِنۍ نظر۔ أمۍ کٔر نظر، اَتہِ وُچھُن قُبہ امام رضا۔ صلوات پٔرِو۔ ژٕ کیٛاہ وَنان؟ ژےٚ ترٛووتھَن، مگر ہُمۍ ما ترٛووُس؟ مےٚ چھِ أمِس سۭتۍ وابستگی۔ گوٚو دروازَس پٮ۪ٹھ ووت، یہِ بَچہٕ لَگووُن اَندَر۔ دوٚپنَس، یا امام، مےٚ چھُے نہٕ کھوٚٹ ضوٚرَتھ، بہٕ چھُسَے پیٛاران، جل سوز۔ صلوات اکھ پٔرِو۔ یعنی منٛگنُک طریٖقہٕ اوس، وُنہِ گوٚو کمٕے ساعت، یہِ جوان درٛاو پکان پکان۔ یِتھَے کٔنۍ گژھ ژٕ تہِ آز دروازَس تام۔ ووٚن مےٚ طریٖقہٕ منٛگُن۔ ژٕ منٛگ یِتھَے کٔنۍ وۄنۍ۔ محمد مصطفیٰ۔ سپنان نارس گُل۔ ہو ہو رٔٹِو۔ نارس چھُ گُلگار گژھان۔ دَپان اَکھ اوس بیٚیہِ وَن۔ دوستدار اَکھ اوس، أمۍ أنۍ گاڈ، یہِ ژھٕن آشنہِ، جلدی جلدی وَن۔ دوٚپنَس، یہِ کَرُن تیار۔ بہٕ یِمَے سرٛان کٔرِتھ۔ یہِ آشِنۍ ترٛاوان چھِ اَتھ نارَس منٛز، کوٗشِش کٔرٕن، یہِ دٔز نہٕ۔ یہِ آو واپَس، دوٚپنَس، یِتھ کٔنۍ چھُ واقعہ۔ أمۍ کوٚر تبسُم، دوٚپنَس، تُلُن، گٔے بخدمتِ جناب رسوٗلِ خۄدا۔ یہِ ترٛاوُن برٛونٛہہ کَنہِ، یِتھ کٔنۍ چھُ یا رسول اللہ۔ جناب رسوٗلِ خۄدایَن کوٚر تبسُم۔ نَتہٕ چھَس پَے، مگر اَتہِ ٲسۍ دوستدار۔ دوٚپنَس، کلام کر بہٕ اِذنِ پروردِ۔ اَمہِ گاڑِ کوٚر گۄڈٕنیُک کلام، السلام علیک یا رسول اللہ۔ دوٚپنَس، کیٛاہ سبب چھُ ژٕ چھَکھ نہٕ دَزان؟ ژٕ چھَکھ نہٕ۔ دوٚپنَس، بہٕ ٲسٕس نہٕ آبَس منٛز، تام آیہِ جماعت اَکھ۔ یِم ٲسۍ نایہِ منٛز، یِم ٲسۍ کیٛاہ تام پَران۔ بہٕ پٔچِس یِمَن ہمراہ۔ یہِ کوٚر مےٚ وِرُد، سُہ دۄہ تہٕ یہِ دۄہ چھَس بہٕ تہِ یی پھِران۔ دوٚپنَس، کیٛاہ ٲسۍ پَران؟ دوٚپنَس، کیٛاہ ٲسۍ پَران؟ دوٚپنَس، تِم ٲسۍ دروٗد سوزان ژےٚ تہٕ چانٮ۪ن اہلِ بیتَن۔ سپنان نارس گُل۔ انشاءاللہ دعا منٛگو تۄہہِ، مگر درٛشو حضرت زہرا سُنٛد۔ سٲری ؤنۍ زِ گۄنہَن خزان، گۄنہَن چھُ لگان گۄنہَن۔ حضرت بہارو دین۔ سٲری جوان کۄٹھٮ۪ن پٮ۪ٹھ، دٔلیٖل چھو مولا۔ اَسے یوت چھُنہٕ حُکُم، أسۍ پَرو صلوات نہ۔ دَپان خۄدایا، خۄدایا، زٔمیٖنَن تہٕ آسمانَن، بیٚیہِ منٛزچَن تَن زٔمیٖنَن۔ عرشہِ کٮ۪ن گوشن صلوات سوزانو عرشہِ۔ عرشہِ کٮ۪ن گوشن، زٔمیٖنَن تہٕ آسمانَن، بیٚیہِ منٛزچَن تَن زٔمیٖنَن۔ کیٛاہ وَنہٕ أمِس بُزرگَس؟ تُہۍ پٔتِم تہِ ؤنِو شوقہٕ سان مولا، نِندٕر ترٛٲیِو تُہۍ نۄمَن سادَن۔ زٔمیٖنَن تہٕ جِنہٕ اِنسان، حوٗر تہٕ غِلمان۔ یی چھُکھ فرمان سٲلِمو۔ کٲفی کوٚر واللہ، اگر أتی مےٚ ؤنِو نا پتھر دیُن۔ دٔریشن فاطمہ زہرا مطمئن۔ تۄہہِ دِیِن جزا فاطمہ زہرا۔ بُزرگو کٔر محنت۔ واللہ حضرت زہرا تھٲیِن تُہُنٛد یہِ پَرُن قبوٗل۔ مگر مےٚ ووٚن گۄڈَے، یِم شب چھِ، ییٚلہِ گَرَس منٛز کانٛہہ گُزرِ، ژوٗرمہِ پَتہٕ چھِ زٕ دۄہ خواب، 15ہِم بیٚیہِ، مگر یہِ 40ہِم چھُ مولایہِ مُتقیان امیٖرن۔ اگر ژٕ ماہ رمضان پٮ۪ٹھ وٕنیُک تام کَرَکھ حِساب، زٕ دۄہ چھِ وۄنۍ۔ گوٚو یہِ وقت چھُ گُزران چہلِم امیٖرن۔ اوکُن دِمہٕ بہٕ زیٖر وٕنکٮ۪س بیٚیہِ جمع۔ یعنی گۄڈٕ دِمو تسلی حضرت زینبس۔ یِم چھِ دۄہ بابس۔ دپان یہِ روٗد ہمیشہِ عرشس، ہمیشہِ۔ ملک ٲسۍ اکھ أکِس مُبارک باد کران۔ کیازِ؟ خوشی ٲس خانوادے حضرت زہرا۔ مگر اکھ وقت ووت، اتہِ ییٚلہِ نظر کرکھ تہِ تہِ دِلچو أچھو، تہِ تہِ اگر دِلچو أچھو وٕچھکھ، وۄنۍ چھِنہٕ یِم مُبارک باد، بلکہِ یِم چھِ سٲری خاک برسر۔ یِم چھِ بُتھِ بُتھِ دِوان۔ کر؟ ییٚلہِ ضرب آو امیر المومنین۔ مُحبو علی مرتضیٰ سٕنٛدِ بادشاہ۔ بڑے امام حسین ناو۔ کھرِ سلمہ ملجم ابن۔ کھرِ سلمہ ابن۔ ؤنِو نا تُلان ملک واریاہ۔ اللہ ملک چھِ لیلہٕ کران۔ کَمہِ ساتہٕ؟ پٮ۪ٹھ سجدس مورُن۔ روزدارو، شاہ روزدار۔ پٮ۪ٹھ سجدس مورُن۔ شاہ روزدار۔ آے حسنین ماران۔ آے حسنین پان۔ علی مرتضیٰ دَپان، اَکہِ طرفہٕ چھُ حسین، بیٚیہِ طرفہٕ چھُ امام حسن مجتبیٰ۔ اَمہِ پتہٕ وٲتۍ نزدیٖک، دوستدار چھِ پتہٕ پتہٕ۔ علی مرتضیٰ ہن دیُت صدا، یا حسن، یا حسین، رُکِو۔ یِمن دوستدارن دٔپِو واپس نیٖرِو۔ ییٚلہِ یور چھُنہٕ کٲنٛسہِ اجازت۔ پگاہ کرو ملاقات۔ زانان اوس، ییٚلہِ بہٕ گرٕ واتہٕ، یہِ خبر آسہِ جناب زینبن بوٗزمُت۔ مےٚ آسن کورِ دروازس پٮ۪ٹھ۔ یورٕ آو مولا، یورٕ درٛاے جناب زینب۔ آ، ووٚنُن ما کوٗر لٔجی کورِ ما چھِ مجلس منٛز؟ از یتیٖم گٔیَس۔ بِہِتھ روزن نہٕ کورِ آسَس خاک ملان، درٛایہِ پان ماران کورِ آسَس۔ زینب ودان کورِ آسَس۔ جنٲنۍ علاج کران ییٚلہِ باب۔ امام حسین چودھری، تِم آسہٕ ودان بابو، ہو سانہِ بابو آسہٕ ودان۔ وَلا یِمو جِگرُک جِگر چھُ ژوٚڑمُت یِمو۔ آسہٕ ودان۔ منٛز گرٕکۍ خاندار چھِ، أمِس خاندارس چھُ تمنا آسان، مےٚ گوٚژھ یہِ اولاد چاندس پٮ۪ٹھ آسُن۔ نہ تمنا، ییٚمِس پوٚتُر مٲلِس آسہِ تَمہِ نیرِ زِندگانی یِہوٚے اَمہِ پوٚتُر تہِ آسہِ تَس۔ مگر یِم ییٚتہِ خاندار بِہِتھ، اگر ہیٚکن اِستاد روٗزِتھ، گۄڈٕ دِیِو مےٚ وننہٕ، دِری چھو امام حسین۔ علی مرتضیٰ ہن دیُت صدا، یا حسن، یا حسین۔ ہیٚکوا بوٗزِتھ؟ سٲری یی تِم برونٛٹھ کنہِ بِہِتھ۔ کربلا چھُ یاد پٮ۪وان۔ کیٛازِ چھُ یاد پٮ۪وان؟ اَسہِ کر ییٚمے ؤری کربلا واتُن نصیٖب۔ مدیٖنہٕ زیارت نصیٖب۔ پانہٕ کی من جارِ۔ دوٚپُس، یا زینب، قسم چھی جناب عباس، سفٲرِش کرے، ییٚتہِ چھِ بٮ۪مار۔ اکھ نظر حسینس کُن۔ سٲری أنِن برونٛہہ۔ دَپوس، یا مولا، حق چھُ وننس، حق چھُ وننس اَسہِ۔ سٲری ٲسۍ برونٛہہ کنہِ۔ کتہِ اوس؟ در صحرایہِ کربلا۔ ییٚلہِ تنہا روٗد مظلوٗمِ کربلا، رخصتس آو علی اکبر۔ بابا، بہٕ نیرٕ میدان۔ دوٚپنس، ژٕ گژھ رخصتس جناب زینب۔ ژےٚ چھےٚ نا پَے، أمۍ کۭژاہ نٮ۪مازٕ پرِ چانہِ موٗجوٗب؟ علی اکبر گوٚو رخصتس خیمن منٛز۔ تمام بیٖبہٕ گٔے جمع، تام درٛایہِ دٮ۪د علی اکبر۔ ودان اوس موج لٲجِتھ۔ چھِنا مجلِس منٛز چانہِ عبار جنگلن پھیرو۔ اگر بہٕ ؤنِتھ چھُس ہٮ۪کان، فریادِ دَنہِ پوٚت رُوان۔ اَمہِ پَتہٕ دیُت علی اکبرس صدا، ییٚلہِ گُرِ پیوٚو، بُتھِ کِنۍ پیوٚو مظلوٗمِ کربلا۔ صدا دیُتُن جناب زینب۔ دوٚپنس، بیٚنہِ جاے پوٚترُ اوسُس سَخ، مےٚ چھے نہٕ وَتھ یِوان، مےٚ چھَنہٕ وَتھ یِوان۔ یِم وَتہِ وَتہِ ژھاران اوسُس ناد ناد دِوان اِمام وارِ۔ یہِ چھُ زخم امام حسین۔ اوس امام وٲتۍ۔ روزن امام حسین علیہ السلام۔ یِمن پیٚیہِ پوٚتُر مول امام حسین یاد۔ چشمن نیروس کران روٗدُم نہٕ گاچہِ۔ ژےٚ چھی زیادٕ زخم۔ آ خدایا، بس۔ اکھ پوٚتُر۔ یِم ییٚتہِ جوان آسن، دعوا چھُ تِمنٕے روزان۔ یہِ چون ترٛیش ہوٚت مرون، روزِ عالمس پھِرُن۔ شہداء، شہداء۔ صلى الله عليك يا أبا عبد الله. صلى الله عليك يا أبا عبد الله. صلى الله عليك يا أبا عبد الله. يا حسين ابن علي، أيها الشهيد يا ابن رسول الله. صلى الله.